کم بد گیو پشت کرو. اہن سا آ بہ ہیش ٹیگس پہ سا اہن سا یہ ورائی کت گا بہت نا یور گئی اہن یہ فرمائشی ساری آئٹم ملان چاہے لکٹ آس کھانا گوڑ آس کھانا لیڈیز آس جنٹس آس یہ ساری آئٹم ایویلیبل آ بالکل جنم ریٹس اکی بہت یہ بہن بچس کھانا پلو تو بہت ان شاء اللہ پہ ٹھیک نش آ چلو ٹھیک بالکل بالکل ہیش ٹیگس نش چھ اڑ ہل آری ہل پلوامہ آ بالکل اڑ چل انسان پریشان سری چلو چلو یہ مسئلہ یوتھ دیا اہن سا آج چاہیے روپیے کمانے یہ خرچہ یہ دنیا خدایا پگہ پانچن ان کیا سنا پلو کھین چین خطر میرے خدایا پلو کن پگان کھین خطر پلو سانہ خطر یہ جائے وعلیکم السلام ٹھیک پہ اصل پہ رٹ سا میون بیٹا ژٕ وسا بۄن یِم گٔے ژےٚ پنٕنۍ پلو ٹھیٖک چھا نیر مےٚ چھِ کیمرا سا اکھ بن سا اے میون گوٚبُر یُس ژٕ دُکانس منٛز آو نہ سُہ غریٖب نفرا اکھ تٔمِس اوس لۄکُٹ سُہ بچہٕ سۭتۍ یِمن مےٚ وۄنۍ ژےٚ کِتھ تہِ پلو بیٚیہِ نِم تِہنٛدِس بچس کِتھ تہِ کیازِ یُس زن سون اسلام چھُنہ یہِ دپان عید ہسا گژھِ سوے یہِ مسلمان پننہِ خٲطرٕ انہِ نہ سُہ گژھِ بیٚیِس ہمساے سٕنٛدِ خٲطرٕ تہِ انُن سُہ تٔتھۍ ونان عید ٹھیٖک چھا نیر واسا میون گوٚبُر بۄن ہے نیر بہٕ مےٚ یور بہٕ مےٚ ییٚتہِ پلو گرِ ترٲیِتھ تہٕ بہٕ واتہٕ یور نیر بہٕ یِم گرے نیر سا میون گوٚبُر پی
ہے میانہ خدایا اسہ امیر کتیا خراب اسہ امیر اس دولت مزی غریب روزان یاد آ مے کہو وی پن کی مشر یم پلو بہ دمس یہ دمس مگر وقت گست کاش اگر می تمہ سات دکان مز رکومت آ دمت آ مس پلو ونکن مس سپدائے یہ حادثہ کنسے چھ احساس یم عید مطلب کیا اس آ سری دپان بہ جمعت بہ بریلی بہ اہل حدیث ہنفیس مگر اس یاد تھان کی گو بناو انسان انسان پہ بناو مسلمان آ اس کا یاد ہے میانہ بایا بہ چون گنہ گار میانہ بایا چون گنہ گار بہت قسمت معافی میانہ بایا مے معافی میانہ بایا ونکن کتہ اچھن مز آب ونکن کتہ کنس غریبی ات ونکن کتہ کم مسکین اس سی پانس پانس لگمت یہ اس گھس گاڑی آس گھس سہ آن یہ آن مگر قبر چھ ونکن کنس یاد بس میانہ بایا ہائے میانہ خدایا ون دن یمن مسکین بچارن صدقہ تک تھی ون کران خلق کام دپان ہوچم پن رشتہ دار یہ گھسم تمس واتن ہوچم پن دوس یہ گھسن مگر یہ سنان کھان صدقہ کمس وات تو کمس نو وات آ بالکل یہ صدقہ وتہ یمس مگر شاید کمس تین واتن نا کنس اچھے ساری چان گنہ گار چان کھت حساب اسے میانہ بایا چان کھت حساب اسے السلام علیکم دوستو امید کی ویڈیو آپ پسند آمت حالانکہ تہ پتہ کہ پلوامس مجھے اکثر حالات خراب روزان یم سی بروٹ پہ ہوں یہ ویڈیو ترت کی اس لیٹے پہ کور تو شوٹ چیر تو ون ترو چیز اگر یہ ویڈیو پسند آمت تو کہ تھی کرو لائک تہ شیئر تہ کرو تو سبسکرائب یمس کرنے کر سبسکرائب تو خاص کر اس گزارش کہ ونکن اڑ ہیلپ لائن یہ زن ہیش ٹیگ دکان بڑ بوڑ بار دکان تھی دیو نظر ات کن تہ بوڑ بار دکان یہ اتن یو عید خاطر یا تمہ روستی پریت کھان آئٹم یہ نیران ام خاطر تہ ون کہ تھی یو یا دکانس پہ تو پن پن شاپنگ کرو یہ تہ ضرورت خاندر خاطر آپ تہ ضرورت شیروانی لہنگا یا بوٹ کن قسم تہ بچن ہند خطر بڑے ہند خطر یہ ضرورت آپ تہ بنیا دکان